باسان یِمَن اَتھٕ لاگنہٕ بِلکُل تہِ کِہیٖنۍ۔ چھُنہ صلاح زِ أسۍ لاگو گۄڈَے یِمَن اَتھٕ، أسۍ وٕچھو گۄڈَے زِ یِم پوش ہے ٲخٕر چھِ تہٕ چھِ کیٛاہ۔ واے میٛانہِ خۄدایا، یہِ کیٛاہ گوٚو اَسہِ سۭتۍ؟ أسۍ ہے ٲسۍ اِنسان، مگر اَسہِ ہے آیہِ پَکھٕ۔ یِمَن پوشَن پٔتۍ کِنۍ اوسا یِہوٚے راز چھُپِتھ زِ یَتھ اگر اَکھ مرد نفر لاگہِ ہا تہٕ سُہ بَنہِ ہا جانوَر، تٔمِس یِہَن پَکھٕ، سُہ بَنہِ ہا کِسۍ بَتُک۔ میٛانہِ خۄدا صٲبا، یہِ کیٛاہ گوٚو اَسہِ سۭتۍ؟ وۄنۍ کِتھ کٲٹھۍ بَنو أسۍ واپَس اِنسان؟ میٛانہِ خۄدا صٲبا، وۄنۍ ہٮ۪کو نہٕ یَتھ گَرَس منٛز تہِ روٗزِتھ بِلکُل کِہیٖنۍ۔ اگر اورٕ بیٚنہِ یی سٲنۍ، سۄ ما کھوژِ، سۄ ما دَپہِ خبر کَم بَلاے چھِ ژامژٕ یور۔ مےٚ باسان، سۄ ما ژھٕنہِ اَسہِ کٔڑِتھ۔ کَرو کیٛاہ أسۍ؟ گژھو کوٚت أسۍ تٔمِس بغٲر؟ واپَس کِتھ پٲٹھۍ بَنو أسۍ اِنسان؟ اگر اَسہِ باخۄدا پَے آسہِ ہا زِ یِمَن پوشَن پٔتۍ کِنۍ کیٛاہ راز چھُ، زٕہٕنۍ تہِ لاگہٕ ہا نہٕ یِمَن پوشَن تھپھ۔ اہن حظ، أسۍ ژھٕنہٕ ہاو اکھ ڈاکھ۔ اَسہِ کیٛاہ حظ اوس یِمَن پوشَن کَرُن؟ مگر بہٕ چھُس سونٛچان زِ سٲنۍ زِندگی گُزرے یِتھَے کٲٹھۍ، یِتھَے کٲٹھۍ یِمَے اِمتِحانَن منٛز گُزرے سٲنۍ زِندگی۔ گۄڈٕ ژھٕنۍ مٲلۍ، دَپیون، بہٕ ژھٕنو مٲرِتھ۔ پَتہٕ ژھٕنۍ ماجہِ گَرِ منٛز کٔڑِتھ۔ پَتہٕ ٲسۍ 20 ؤرِیَن یَتھ جنٛگلَس منٛز۔ وۄنۍ آیے بیٚنہِ، تٔمۍ ٲس بیٛاکھ مُصیٖبت أنۍمٕژ پانَس سۭتۍ۔ تٔمۍ ٲسۍ یِم پوش أنۍمٕتۍ، خبر کَم رہسیہٕ پوش ٲسِن اورٕ أنۍمٕتۍ۔ اَسہِ تہِ ٲس نہٕ پَیی زِ یِمَن منٛز کیٛاہ سِر چھُ چھُپِتھ۔ اَدٕ یوٚتام أسۍ ہلاک گٔے، یوٚتام أسۍ جانوَر بَنے۔ وۄنۍ چھُنہٕ فِکرے تَران زِ کَرو کیٛاہ ٲخٕر أسۍ۔ أسۍ ہے لٔگۍ تاونَس، أسۍ لٔگۍ مُصیٖبتَس۔ اَسہِ چھُنہٕ فِکرے تَران وۄنۍ کِتھ پٲٹھۍ بَنو واپَس اِنسان أسۍ۔ نَتہٕ روزو أسۍ یِتھَے کٲٹھۍ۔ نَتہٕ کَرِ اَسہِ کانٛہہ شِکار کَرَن وول شِکار، ژھٕنہِ مٲرِتھ تہٕ نِیہِ پانَس کھٮ۪تھ۔ اَسہِ چھُنہٕ فِکرے تَران زِ کَرو کیٛاہ وۄنۍ۔ ہے، دوٚپمَے ہا، سانہِ بیٚنہِ ہٕنٛز کیٛاہ غلطی چھِ بِچارِ ہٕنٛز؟ یَنہٕ پٮ۪ٹھ سۄ بِچٲر یور چھِ آمٕژ، صرف ٲس دِل دِتھ کٲم کَران آسان۔ آز تہِ گٔے سانہِ موٗجوٗب سۄ زیُن اَننہِ، تاکہِ تٕہٕنٛدۍ بٲے کھٮ۪ن بَتہٕ پھوٚل، گرم گرم بَتہٕ پھوٚل کھٮ۪ن۔ تٔمِس بِچارِ ما دِیِو اِلزام؟ بِلکُل تہِ کِہیٖنۍ۔ تٕہٕنٛز غلطی ہے چھےٚ تہٕ چھےٚ کیٛاہ؟ سۄے معصوٗم جان چھُ۔ تٔمِس ہا آسہِ گوٚمُت مٔشِتھ اَسہِ وَنُن زِ یِمَن پوشَن کٔرۍزیو نہٕ تھپھ کِہیٖنۍ تہِ، یِمَن پٔتۍ کِنۍ چھُو راز چھُپِتھ۔ گٔیَس غلطی، وۄنۍ کیٛاہ کَرو؟ مگر وۄنۍ نہ چھُنہٕ اَسہِ تَتھ کُن گژھُن بِلکُل کِہیٖنۍ۔ وۄنۍ ہا چھُ اَسہِ ییٚمیُک حل ژھانٛڈُن زِ أسۍ کِتھ کٲٹھۍ بَنو واپَس، واپَس کِتھ کٲٹھۍ بَنو أسۍ پنٛنہِ شکلہِ منٛز پَنُن اِنسان۔ أسۍ حظ چھِ، مےٚ باسان، پھٔسِتھ وٕنکٮ۪س جالَس أکِس منٛز۔ اہن ٹھیٖک حظ چھُکھ وَنان ژٕ بٲے جان۔ مےٚ باسان اَسہِ پَزِ نیرنُے وۄنۍ ییٚتہِ، نَتہٕ گژھِ پرٛابلِم۔ اگر اورٕ بیٚنہِ یی خبر کھوژِن پَتہٕ اگر کینٛہہ دَب وَب دیُتُن دٔپِتھ، مےٚ باسان أسۍ نیرو ییٚتہِ۔ أسۍ ہا روزو دوٗر کُنہِ جنٛگلَس منٛز ہا گژھو أسۍ۔ ٹھیٖک حظ چھُ، أسۍ ہا نیرو، مگر یہِ ہا پَزِوٕ تۄہہِ بارنٮ۪ن میٛٲنۍ یہِ کَتھ مانٕنۍ زِ بادشاہ گَرَس منٛز زیُن ہا اوس سون بدقٕسمتی۔ بوٗزوا؟ یہِ آسہِ تَتہِ وٕچھنہ، تہِ نہ آسہِ نہٕ کٲنٛسہِ بادشاہ شُرۍ وٕچھمُت، بادشاہ اولادَن نہ آسہِ نہٕ زٕہٕنۍ تہِ وٕچھمٕژ یِژھ تکلیٖف یُس اَسہِ وٕچھ۔ میٛانہِ بایا، یہِ ہا چھِ زِندگی یِژھٕے، تہٕ اَتھ کیٛاہ کَرو؟ وۄنۍ نہ پَزَن نہٕ اَسہِ زیادٕ کَتھٕ ییٚتَس کَرٕنۍ کِہیٖنۍ۔ بوٗزتھا؟ ؤتھِو، ؤتھِو، لوٚگ ثواب بَلاے۔ اَسہِ ہا پیوٚو اَکہِ لَٹہِ پَنُن گَرٕ ترٛاوُن۔ وۄنۍ ہا اوس یِہوٚے سون گَرٕ، مگر وۄنۍ ہا پیوٚو اَسہِ یہِ تہِ ترٛاوُن۔ سون ہا چھُ، مےٚ باسان، قٕسمتٕے یِہوٚے۔ أسۍ نہ ہٮ۪کو کٔرِتھ بِلکُل تہِ یَتھ کِہیٖنۍ۔ بوٗزتھا ژےٚ؟ بٲے جان، بٲے جان، کوٚت حظ گٔیوٕ؟ بٲے جان، ؤلِو حظ، مےٚ حظ اوٚن، مےٚ حظ روٚن ییٚتٮ۪تھ بَتہٕ پھوٚل تہِ حظ کوٚرُم تیار۔ تُہۍ کوٚت چھِو گٔمٕتۍ بٲے جان؟ خبر کوٚت چھِ یِم گٔمٕتۍ میٛانہِ خۄدا صٲبا، بۄچھِ ہار ہی أسۍ۔ بۄچھِ ٲسٕکھ سٮ۪ٹھاہ لٔجمٕژ، فِکرے چھُم نہٕ تَران زِ کوٚت چھِ گٔمٕتۍ۔ واے میٛانہِ خۄدا صٲبا، یِم گُلہِ آفتاب پوش ہے چھِ پَتھر۔ یِم ہے چھِ ترٛٮ۪ن جایَن یِم ترٛےٚ گُلہِ آفتاب پوش۔ مےٚ باسان، میٛانیو بایو ما کوٚر، میٛانیو بایو ما کوٚر یِمنٕے تھپھ۔ ہاے میٛانہِ خۄدا صٲبا، کَرٕ کیٛاہ، تاوَن چھُ پیوٚمُت۔ مےٚ باسان، تِمو ما چھِ یِمنٕے اَنجانَس منٛز کٔرمٕژ تھپھ۔ تِم ما آسَن جانوَر بَنیمٕتۍ، وۄنۍ چھِ ییٚمہِ گَرٕ منٛز ژٔلۍمٕتۍ۔ واے میٛانہِ خۄدایا، کَتہِ ژھارَکھ بہٕ تِم پَنٕنۍ بارٕنۍ؟ اَمہِ برونٛٹھ تہِ پیوٚوُکھ اَکھ گَرٕ ترٛاوُن، وۄنۍ پیوٚوُکھ یہِ تہِ گَرٕ ترٛاوُن۔ میٛانہِ خۄدا صٲبا، خۄش تہٕ خۄشحال ٲسۍ نا یَتھ گَرَس منٛز۔ اَسے پٮ۪ٹھ کیٛازِ یِم آزمٲیشہِ یِوان میٛانہِ خۄدا صٲبا؟ وۄنۍ کَتہِ ژھارَکھ بہٕ تِم بارٕنۍ پَنٕنۍ؟ کَتہِ ژھارَکھ، کَپٲرۍ ژھارَکھ؟